وبركاته۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ آز چھُ حیات النبی صوفیہ مومنٹُک ٹیٖم، یتھ منٛز گفٹ آف صوفیت، یتھ منٛز کشمیر وراثت ٹی وی، یتھ منٛز culture of Kashmir, voice of Sufism, گٹہِ منٛز گاہ، خاص کر سٲنۍ عزیز ڈاکٹر عمران صٲب موجود چھِ۔ أسۍ چھِ وٕنکیٚس بشیر احمد ڈار صٲبنِس دولت خانس پٮ۪ٹھ، یُس زن واقع کۄلگٲمۍ ڈسٹرکس منٛز ارو گام چھُ، اتہِ واقع۔ اور سانہِ یور یِنُک مُدعا تہٕ مقصد چھُ اکوے چیٖز۔ حال حالٕے اوس سوشل میڈیاہس پٮ۪ٹھ اکھ انٹرویو اکھ حظ چلاونہٕ آمُت، یُس زن بشیر احمد یتوٗ صٲبس سۭتۍ آمُت اوس انٹرویو کرنہٕ۔ اتھ منٛز ٲس اکھ کنٹروورسی اکھ حظ، یتھ زن کلیدِ لدنیس پٮ۪ٹھ ٲس۔ أسۍ آے آز یور یہِ زاننہٕ خٲطرٕ، تاکہِ یُس سون غیور عوام چھُ، یِم اہلِ تصوفس سۭتۍ وابستگی تھاون وٲلۍ چھِ، تِمن اگرے کانٛہہ شک تہٕ شُبہ آسہِ، خاص کر کلیدِ لدنیس پٮ۪ٹھ، ماشاء اللہ، اسہِ چھِ اُمید زِ أسۍ نیرو نہٕ خٲلۍ کینٛہہ، اسہِ تامتھ واتہِ سۄ پرفیکٹ انفارمیشن یُس زن پبلک سمجھِ، انڈرسٹینڈ کرِ۔ کیازِ سون سرخم یِم ٲسۍ یتھ بارس منٛز، ییٚمۍ سٕنٛز سۄ کِتاب چھِ کلیدِ لدنی، تِم ٲسۍ علی محمد گِلکار صٲب، یتھ برونٛٹھ کنہِ یُس اکھ پننہِ وقتُک اکھ مجدد اکھ اوس۔ اور مجدد سٕنٛز سۄ کٲم، سۄ کِتاب، تتھ بارس منٛز کرو أسۍ ڈسکشن آز۔ سم ہاو ییٖژاہ ہن اسہِ تامتھ نالیج آسہِ، سۄ زاننٕچ کوٗشش کرو أسۍ آز جناب بشیر احمد یتوٗ صٲبس سۭتۍ۔ اور مایکہِ پٮ۪ٹھ یِن تۄہہِ سۭتۍ ڈائریکٹ، کیازِ مےٚ چھُ آز تھوڑا ۂٹِس پرابلم رژھ کھنڈن۔ اسہِ سۭتۍ عمران صٲب، یِم چھِ عمران احمد ڈار صٲب، یِم کرن بشیر احمد یتوٗ صٲبس سۭتۍ پانہٕ فیس ٹُو فیس کتھ اتھ بارس منٛز۔ تُہۍ تہِ گٔژھِو زٲنیاب، تاکہِ یۄس یہِ کنٹروورسی کٲنٛسہِ ہٕنٛدِس ماینڈس منٛز آسہِ، سۄ نیرِ۔ انشاءاللہ الرحمن، صوفیت چھنہٕ کنٹروورسی کُنہِ جایہِ۔ یہِ چھِ محبتٕچ، عشقٕچ وتھ۔ اتھ عشقٕچ تہٕ محبتٕچ وتہِ منٛز گوٚژھ یِہوٚے عشق اسہِ پوشُن اور یِہوٚے گژھِ روزُن تیٖتِس کالس، ییٖتِس کالس یہِ کاینات چھِ۔ بہٕ کرٕ عمران صٲبس رِکویسٹ، تِم کرن ییٚتٮ۪تھ بیہن، تِم کرن یتوٗ صٲبس سۭتۍ آرام سان کتھ اور کم وقت کھٮ۪ن، تاکہِ عوامس تام واتہِ یہِ سٲرٕے میسیج۔ السلام علیکم بشیر صٲب۔ وعلیکم السلام۔ معزز سامعین، وۄنۍ کرو أسۍ خۄد بذات بشیر صٲب یتوٗ صٲبس سۭتۍ کرو أسۍ وۄنۍ کتھ۔ بشیر صٲب، ڈائریکٹ یِمو أسۍ مُدعس پٮ۪ٹھ، یِتھ کٔنۍ ظفر صٲبن امِچ انٹروڈکشن تہِ دِژ۔ یُس زن تۄہہِ چھُو ٲسمٕتۍ اُستاد علی محمد ڈار صٲب، تِمن سۭتۍ چھو تۄہہِ ڈائریکٹ تِمن نِش صحبت رٔٹمٕژ حظ۔ تہٕ اسہِ کٔرۍتو أکِس چیٖزس زانیاب کہِ یۄس کلیدِ لدنی تِمو چھِ پٔرٹِکیوٗلر لیٚچھمٕژ، سۄ چھا بذاتِ خود تِمو لیٚچھمٕژ علی محمد ڈار صٲبن؟ نہ، تِمو چھَنہٕ سۄ لیٚچھمٕژ۔ تِمو چھا کاپی کٔرمٕژ یۄس گۄڈٕنِچ کِتاب؟ تِمو چھےٚ کاپی کٔرمٕژ، یۄس گۄڈٕنِچ کِتاب ٲس گِلکار صٲبن ؤنمٕژ۔ تَمِکۍ کٲتِب ٲسۍ محمد عبداللہ میٖر کھُندوٗر۔ تَتھ منٛز گوٚوا سیم یۄس علی محمد ڈار صٲبن لیٚچھ، سۄ گٔیا سیم کاپی، تِمے الفاظ؟ سۄے۔ تَتھ منٛز چھُ اکھ سوال مزیٖد اَمہِ خٲطرٕ لیکھِتھ، ییٚمہِ سۭتۍ نہٕ اَسہِ سمجھ ترِ۔ پیرن چھُ لیوٚکھمُت، یُس ہسا بہٕ یہِ دٔلیٖل وَنان چھُس، اگر یہِ سوال بوزنُک آسہِ کٲنٛسہِ غرض، سُہ بوزِ میانٮ۪ن تِمن مُریٖدن نِش، یِمن اتھ کِتابہِ منٛز یِہُنٛد اتھ ناو اتھ کِتابہِ منٛز درجہِ ذیل چھُ۔ تتھ منٛز چھُ یہِ تہِ ذِکِر کٔرِتھ زِ، کرٕ بہٕ ایڈ ییٚتٮ۪ن، کہِ اگر یہِ چھُ علی صٲبن پانہٕ تہِ لیوٚکھمُت کہِ اگر ییٚمہِ کتھِ خٲطرٕ کٲنٛسہِ باوتھ ضوٚرتھ آسہِ یا گایڈنس آسہِ، سُہ یی مےٚ نِش۔ اگر نَے بہٕ آسہٕ تہٕ میٲنِس تیٚلہِ گژھِ میانٮ۪ن یِمن ناو، تِمن نِش یِمن یہِ ناو درٕج چھُ۔ درٕج چھُ۔ اوکے، أسۍ کران چھِ مگر اُمید کہِ درجہِ یوت نہٕ کینٛہہ، یُس تتھ کتھِ زٲنیاب آسہِ، سُہ گژھِ تتھ نۄقطس جواب ہٮ۪کُن دِتھ۔ تہٕ صحیح چھُ تیٚلہِ علی صٲبُن مُریٖد تہِ سُہ تمہِ وتہِ پکن وول تہٕ راہِ حقس پکن وول۔ وۄنۍ یِمو أسۍ ڈائریکٹ سوالس پٮ۪ٹھ أکِس پٮ۪ٹھ، یہِ گٔے کلیئر کتھ حظ اکھ چیٖز کہِ اتھ منٛز چھِ کینٛہہ نۄقطہٕ تہٕ یۄس تۄہہِ پنٕنۍ بُزرگن علی محمد ڈار صٲبن باوتھ چھِ کٔرمٕژ، تِم ٲسیا یۄس اتھ منٛز یِم، کیازِ کہِ أزیُک جوان یا أسۍ چھِ پران، أسۍ چھِنہٕ اتھ صحبتس منٛز ؤتھمٕتۍ بیٖٹھمٕتۍ کِہیٖنۍ، یا مُشاہدٕ کرن وٲلۍ یِم تہِ چھِ، تِمن نِش چھِ وٕنکیٚنس یِہوٚے کِتاب اکھ۔ اتھ کِتابہِ بارس منٛز اوسا علی محمد ڈار صٲب امہِ کٮ۪ن نۄقطن پٮ۪ٹھ یِم اتھ پٮ۪ٹھ لیکھِتھ چھِ، عوامس منٛز ترٛاونہٕ آمٕژ تاکہِ غور فِکر وٲلۍ کرن اتھ پٮ۪ٹھ غور، اتھ پٮ۪ٹھ ٲسیا تِم کتھ کران تۄہہِ سۭتۍ حظ؟ آ، تِم ٲسۍ کران۔ یۄس تِہنٛز کتھ ٲس، یۄس علی ببن نہ، میٲنۍ کتھ چھِ پوینٹ کہِ کتھ چھِ تِہنٛز ٲسمٕژٕے، سۄ تِم کیٛاہ آسان سِرٕچ باوتھ کران۔ بہٕ چھُس دَپان، یِم اتھ پٮ۪ٹھ نۄقطہٕ چھِ آمٕتۍ وننہٕ، ووٚن تٔمِس تاکہِ تتھ پٮ۪ٹھ ما یی پگاہ اِن فیوٗچر تۄہہِ سوال کرنہٕ کانٛہہ، یِم تتھ کلیدِ لدنی منٛز نۄقطہٕ چھِ لیکھِتھ۔ تتھ پٮ۪ٹھ اوسا علی محمد ڈار صٲب تۄہہِ سۭتۍ کران گایڈنس کہِ یِم نۄقطہٕ، یعنی کہِ سُہ اوسا ایز اے اُستاد تۄہہِ سمجھاوان حظ تِم؟ سُہ اوس تِم نۄقطہٕ اَسہِ سمجھاوان۔ گوٚو، کِتاب ٲس نہٕ اَسہِ نِش سۄ موٗجوٗد تِمن دۄہن کینٛہہ۔ پتہٕ اوس ونپُک دوست اکھ اَسہِ، تٔمِس وَنان ٲسۍ عبدالرحمان اِتو۔ صحیح۔ تٔمِس نِش ٲس سۄ کِتاب موٗجوٗد، یۄس کِتاب علی محمد گِلگار صٲبن ٲس ؤنۍمٕژ تہٕ محمد عبداللہ میٖر کھندوٗر اوس تَمیُک کٲتِب۔ مُصنِف۔ پتہٕ أنۍ سۄے کِتاب اَسہِ، اَسہِ دِژ پتہٕ سۄ پرٛٮ۪سَس۔ اَسہِ دوٚپُس، اَسہِ نِش چھَنہٕ سارنٕے نِش یِم کِتاب کینٛہہ، تُہۍ حظ چھِو فرماوان یہِ۔ مگر اَسہِ نِش تہِ گوٚژھ آسُن اَمیُک یہِ سرمایہِ۔ سرمایہِ۔ پتہٕ دِژ تٔمۍ اَسہِ کِتاب۔ پتہٕ ییٚلہِ اَسہِ وُچھ، یہِ تِم زبٲنۍ سۭتۍ سمجھاوان ٲسۍ، تی ٲس کِتاب۔ أسۍ یوٚتام کِتاب چھِ پران، سامعیٖن تہِ چھِ وُچھان اَسہِ، یِم اَتھ کِتابہِ منٛز نۄقطہٕ چھِ، یِم غور و فِکر کرن وٲلۍ چھِ۔ تہٕ اکھ گوٚو علمی لحاظس منٛز فِتنہٕ تُلُن، تہٕ بیٛاکھ گوٚو غور و فِکر بُزرگہٕ سٕنٛز کتھ زاننہٕ خٲطرٕ صحیح مُشٲہدٕ کرُن۔ اتھ کِتابہِ منٛز چھِ غور و فِکر یا یِم پرن وٲلۍ چھِ، مُشاہدٕ کرن وٲلۍ چھِ، تحقیٖق کرن وٲلۍ چھِ، وٕنکیٚن کِس وقتس منٛز، کیازِ کہِ آز چھُ 2024، اتھ قریب کِتابہِ آسن قریباً قریباً 60 ؤری گٔمٕتۍ تقریباً۔ نتہٕ ما زیادٕ۔ تہٕ تَمہِ وِزِ ما آسہِ ہا تھوڑا، یوٗتاہ علمُک عروٗج چھُ وٕنکیٚنَس، تیوٗتاہ آسہِ ہا نہٕ تَمہِ وِزِ کینٛہہ۔ تہٕ لیکھنُک کوٗتاہ آسہِ ہا تَمہِ وِزِ ایویلیبلٹی، سپورٹ کوٗتاہ آسہِ ہا، تیوٗتاہ، یوٗتاہ وٕنکیٚنَس چھُ، تیوٗتاہ چھُنہٕ تَمہِ وِزِ اوسمُت کینٛہہ۔ تہٕ تَتھ پویِنٛٹَس پٮ۪ٹھ، کینٛہَن پویِنٛٹَن پٮ۪ٹھ کَرو أسۍ ییٚتٮ۪ن تۄہہِ سۭتۍ کَتھ۔ تہٕ تاکہِ سامعیٖن یِم چھِ، تِمَن تہِ تَرِ تھوڑا تُہٕنٛدِ تَل فِکرِ کہِ بذاتِ خۄد اَمہِ کِتابہِ ہُنٛد کیٛاہ وزن چھُ تہٕ یۄس اَمیُک مُصنِف چھُ اوسمُت، بذاتِ خۄد علی محمد گِلکار صٲب، تٔمۍ چھِ ؤنۍمٕژ، کٲشِر پٲٹھۍ بیان کٔرمٕژ تہٕ اَمِکۍ چھِ ٲسمٕتۍ پَتہٕ أمِس شاگردی لیکھان۔ کہِ اَسہِ تانۍ یِمو نۄقطو تَل کَرو کوٗشِش کہِ تحقیٖق کَرنٕچ کوٗشِش کَرو أسۍ علمی لحاظَس منٛز تہِ، تہٕ بوزَن وٲلۍ کَرَن تحقیٖقی لحاظَس منٛز تہِ، یہِ کَتھ کۄس چھِ ٲسمٕژ۔ گۄڈٕنیُک کَتھ وَنہٕ بہٕ، اَتھ منٛز چھُ اَکھ پویِنٛٹ لیکھِتھ حظ کہِ ڈایریکٹ کَتھ اَکھ وَنہٕ بہٕ کہِ اَتھ چھُ کوٹیشن کٔرِتھ، تَتھ منٛز چھُ لیکھِتھ مُصنِف وَنان علی محمد صٲب، گِلگار صٲب، کہِ شرف ہسا چھُ مونس۔ پَتہٕ چھُ کوٹیشنَس منٛز اَتھ حدیٖث تہِ کینٛہہ ریفرنس دِتھ۔ حدیٖثَس پٮ۪ٹھ گژھو نہٕ أسۍ کِہیٖنۍ۔ یُس زَن اَتھ پٮ۪ٹھ چھُ لیکھِتھ، أسۍ ہٮ۪کوا عوامَس منٛز یہِ ڈِفاین کٔرِتھ کہِ یُس أمۍ لیوٚکھ کہِ شرف ہسا چھُ مونس، مۄختصر الفاظن منٛز، کہِ یہِ ہٮ۪کوا أسۍ ڈِفاین کٔرِتھ کِنہٕ یہِ چھُ أنٛدرِم کانٛہہ حال، یہِ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ؟ نہ، یہِ ہٮ۪کو أسۍ بیان تہِ کٔرِتھ۔ جناب، تھوڑا ؤنۍ تو مۄختصر اَتھ پٮ۪ٹھ کٔرِو روشنی۔ خۄدا یُس چھُ، سۄ چھِ ذات۔ نوٗرِ محمد یُس چھُ، یہِ چھُ نوٗرِ صفات۔ نوٗرِ صفات یہِ ماسِوایہِ ذات چھُ۔ یِمو چھُ لیوٗکھمُت، یہِ چھُ ماسِوایہِ ذات سورُے مونس۔ یہِ چھُ سورُے مونس۔ یُس یہِ اِنسانَس نِش چھُ، أمِس نِش چھُ نوٗرِ صفات، نوٗرِ ذات چھُ، سُہ چھُنہٕ اِنسانَس نِش کینٛہہ۔ سُہ چھُ أمِس نِش بعیٖد۔ بعیٖد۔ ٹھیٖک۔ یِتھَے پٲٹھۍ یُس یہِ نوٗرِ صفات اِنسانَس نِش موٗجوٗد چھُ، تِژھ تَمہِ آسنہٕ موٗجوٗب ووٚن تٔمۍ، اِنسان ہسا چھُ، یُس یہِ من حبل الوریٖد چھُ، یہِ ہسا چھُ مونس۔ کیٛازِ یہِ چھُ نوٗرِ صفاتَس کُن دِوان اِشارٕ۔ یُس نوٗرِ صفات یَتھ أسۍ وَنان چھِ عقلِ معنوی، تَمہِ نِش گژھان چھُ سُہ نوٗرِ صفات پٲدٕ۔ اگر وۄنۍ أسۍ اکھ اِنسان نِمون، سُہ بہٕ ہیوٗ، مےٚ ہیوٗ اِنسان، ییٚمِس یِم علمی لفظ آسن نہٕ پتہ کِہیٖنۍ، مگر از قۄدرت چھِ أسۍ سیم۔ اَوا۔ تَمی فارمولا پٮ۪ٹھ چھِ بَنیمٕتۍ، تَمی نۄقطہٕ پٮ۪ٹھ چھِ أسۍ بَنیمٕتۍ۔ أسۍ کِتھ کٔنۍ کَرو أمِس یہِ، کِتھ کٔنۍ کَرو أسۍ بیان، کَرو أمِس کہِ یہِ مونس کِتھ کٔنۍ ہٮ۪کو أمِس أسۍ سَمجھٲیِتھ کہِ یہِ چھُ کیٛاہ اَتٮ۪ن؟ یِم چھِ لفظ، بہٕ وَنہٕ ییٚتٮ۪ن کَرٕ بہٕ عرض زِ علمانہ چھِ لفظ یِم نوٗرِ محمد صلی اللہ علیہ وسلم، مگر چھِ أسۍ لفظ کِس طورس منٛز وَنان، اَمیُک وزن معیار چھُ واریاہ تھوٚد۔ تہٕ مگر ییٚتٮ۪ن چھِ أسۍ عقلہِ ہٕنٛدِس معیارس منٛز، اَمیُک سفر کَتہِ پٮ۪ٹھ چھُ شروٗع، اَمیُک تحقیٖق کَتہِ پٮ۪ٹھ چھُ شروٗع؟ اگر دُنیٲوی معاملن منٛز تہِ أسۍ وٕچھو، زٮ۪وان چھا مونسس نِش کِنہٕ مُذکرس نِش؟ مونسس نِش۔ یِتھے پٲٹھۍ ییٚلہِ أمِس نِش نوٗر زیٚیہِ، یَتھ أسۍ نوٗر چھِ وَنان، سُہ چھُ زٮ۪وان، یَتھ أسۍ وَنو عیسیٰ روح اللہ، سُہ زاو مونسٕے نِش۔ ییٚتٮ۪ن تٔمِس سُہ زیٚیہِ، سُے چھُ مونس۔ یہِ تٔمِس نِش زاو، یہِ چھُ مُذکر۔ ییٚلہِ یہِ پٲدٕ آسہِ گژھان، بہٕ وَنہٕ یِتھ کٔنۍ، یہِ چھا یہِ کَتھ عقلہِ منٛز یِنہٕ واجیٚنۍ، یَتھ برٛین أسۍ وَنو، یا میموری منٛز یِنہٕ واجیٚنۍ یہِ کَتھ؟ یہِ آسیا یہِ کَتھ میموری پَتہ؟ یِم حظ چھِ، اَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان زیٖر بَم۔ اِنسانَس نِش چھُ ییٚلہِ وجوٗد سۭتۍ چھِ تحقیٖق کَران، اَتھ چھُ ناو زیٖر۔ ییٚلہِ اِنسان سٕنٛدِ ہوش حواس چھُ پٮ۪وان، اَتہِ چھُ یِوان بَم۔ ییٚلہِ اِنسانَس موتوا قبل ان تموتوا چھُ گژھان، اَتھ چھِ وَنان سیٖرِ جناب۔ بہٕ وَنہٕ ییٚتٮ۪ن لفظی طور، یوٚتام اَسہِ پوٚرمُت چھُ، زیٖرِ بَم چھُ فارسیُک اَکھ لفظ۔ ہیٚرِ تہٕ بۄنہٕ کَنہِ وَزُن، اَپ اینڈ ڈاوُن کَران رِلیٹ۔ تہٕ یہِ ہیٚرِ کَنہِ تہٕ بۄنہٕ کَنہِ وَزُن، اَتھ کِتھ کٔنۍ کَرو أسۍ کَنیکٹ مونسَس سۭتۍ؟ یہِ چھُ یہِ زیٖر بَم وَنان کٲشِر پٲٹھۍ، چھُنہ؟ نَتہٕ چھُ اَمیُک ناو فارسی لفظ چھُ یہِ۔ یہِ چھُ فارسی لفظ۔ نَتہٕ چھُ اَمیُک ناو صوتِ، حضوٗرو فرموو آوازِ دیگ جوش۔ یِمو فرموو آوازِ زمبوٗرا، صدایہِ زمبوٗرا۔ یِمو فرموو صدایہِ جرس۔ یُس یہِ صدایہِ دیگ جوش چھُ، یہِ چھُ وجوٗد کٮ۪ن حدوٗدن منٛز۔ چلو، سامعیٖن چھِ وٕچھن وٲلۍ، فی الحال کوٚر اَسہِ پیٖر صٲبن ییٚتٮ۪ن پویِنٛٹ سٹینٛڈ کہِ یہِ چھُ رِلیٹڈ ٹُو زیٖر بم۔ وۄنۍ پکو أتھۍ کِتابہِ منٛز برونٛٹھ کُن حظ، کہِ سامعیٖن کرن پتہٕ پانے ڈِسایڈ کہِ اَمیُک موقف کیٛاہ روزِ۔ اَمہِ پتہٕ چھُ اَتھ منٛز بیٚیِس جایہِ اکھ پویِنٛٹ لیکھِتھ کہِ عقلن پٮ۪ٹھ دٔلیٖل، نفسن پٮ۪ٹھ دٔلیٖل۔ علی صٲب، علی محمد گِلکار صٲبن چھُ اَتھ منٛز پویِنٛٹ لیوٗکھمُت کہِ واقعی وجوٗد تہٕ فنٲیی وجوٗدن ہٕنٛز دٔلیٖل دِژمٕژ۔ فنٲیی وجوٗدس چھَنہٕ دۄن عقلن منٛز کوٚرمُت، اَتھ آیہِ زٕ عقلہٕ، عقلِ خٲصی تہٕ جُزوی، معنوی تہٕ کُلی آیہِ بٲطنی وجوٗدس دِنہٕ۔ ہُتھ تہِ آیہِ زٕ نفس دِنہٕ، نفسِ شیطان تہٕ امار۔ نفسِ لوام تہٕ نفسِ مطمئن آیہِ بقٲیی وجوٗدس دِنہٕ۔ عقلن ہٕنٛز تہِ کتھ کٔرٕکھ یِتھَے کٔنۍ۔ تُہۍ ؤنۍ تو مےٚ، اَتھ منٛز چھُ اکھ ریسرچ خاص پویِنٛٹ، یُس زَن بہٕ زانُن یژھٕ پٔرسنلی تہٕ عوام تہِ یہِ زانُن۔ اَتھ منٛز کوٚر أمۍ کہِ شیطانن ہسا کوٚر نطفہٕ، کِتابہِ منٛز چھُ درٕج کہِ نطفہٕ ہسا کوٚر أمۍ پٲدٕ عقلِ خٲصی تہٕ عقلِ جُزوی سۭتۍ۔ یہِ چھُ اَسہِ پتہ یِتھ کٔنۍ کہِ نطفہٕ چھِ أسۍ وَنان یِتھ کٔنۍ، اگر أسۍ لفظی معنی تہِ وٕچھو، یہِ ہسا چھُ میل جوڑ یُس نرس تہٕ مادس نِش اکھ نیران، زٕ گیمیٹ نیران، زٕ ڈراپ نیران، تَتھ سۭتۍ چھُ پتہٕ یہِ باڈی بنان۔ شیطانن ہسا کوٚر استعمال یِہوٚے عقلِ خٲصی تہٕ جُزوی۔ یہِ عقلِ تہِ خٲصی جُزوی چھا برین کِنہٕ یہِ چھِ بدل کانٛہہ عقل؟ یہِ چھُ برینٕے۔ وٕچھ حظ، مگر اکھ چیٖز یہِ کوٚر نہٕ اِنساننٕے ہوت کینٛہہ۔ اکھ پویِنٛٹ حظ وَنہٕ بہٕ۔ اَتٮ۪ن چھُ بب لیکھان، علی بب لیکھان کہِ شیطانن کوٚر استعمال خٲصی تہٕ جُزوی، تہٕ اَتھ بنیو نطفہٕ۔ نطفہٕ پٮ۪ٹھٕے چھِ پتہٕ یہِ باڈی بنان۔ تَتھ باڈی منٛز آو سورُے برین۔ بہٕ چھُس دَپان، تیٚلہِ چھِ عقلِ خٲصی ییٚمہِ باڈی برونٛٹھ۔ اَمہِ نۄقطہٕ حِساب ییٚلہِ اَتھ تحقیٖق چھِ أسۍ کران، عقلہِ لحاظسٕے۔ حظ، ٹھیٖک حظ چھُ وَنان۔ یہِ عقلِ خٲصی تہٕ جُزوی۔ یہِ چھُنہٕ اِنسانٕے یوت بَنان نطفَس۔ تُہۍ وٕچھِو، یہِ چھُ گُپُن تہِ بَنان۔ اَتٮ۪ن چھُ پویِنٛٹَس لیکھِتھ، یُس سُہ اِنسٲنی وجوٗد لیوٗکھ، أسۍ چھِ کران ڈایریکٹ کَتھ اَتھ پٮ۪ٹھ۔ کیٛازِ اَسہِ چھُ اَمیُک پویِنٛٹ یا سٹینٛڈ کَرُن، یا وَنو کہِ اَسہِ چھِنہٕ عقلہِ حدن منٛز یہِ کَتھ سَمجھ یِوان۔ تیٚلہِ چھُنہٕ نطفہٕ اَمیُک کینٛہہ۔ نہ، نہ، اَتھ منٛز چھُ پویِنٛٹ لیکھِتھ ٹھوس کہِ شیطان نسا کوٚر استعمال خٲصی تہٕ جُزوی۔ شیطان کَتھ وَنان؟ بہٕ چھُس پویِنٛٹ وَنان۔ ییٚتٮ۪ن اَتھ چھُ لیکھِتھ گۄڈَے سُہ دٔلیٖل تہِ اَتھ منٛز لیکھِتھ کہِ حضرت شیطان ہٮ۪کو نہٕ أسۍ سَمجھِتھ کینٛہہ۔ نہ، نہ، پویِنٛٹ اَتھ ووٚن شیخ العالمن، تَتھ معنہِ ژارٮ۪ن اہلِ معرفت۔ اَتھ منٛز چھُ پویِنٛٹ اَکھ لیکھِتھ، سامعیٖن تہِ بوزَن کہِ نطفہٕ ہسا کوٚر أمۍ پٲدٕ۔ نطفہٕ ہٮ۪کو أسۍ انڈرسٹینڈ کٔرِتھ، قرآنٕچ دٔلیٖل تہِ چھُ نطفس پٮ۪ٹھ۔ نطفہٕ ہسا کوٚر أمۍ پٲدٕ۔ یا سورہ طارقس منٛز چھُ لیکھِتھ، یا باقٕے جایَن تہِ چھُ لیکھِتھ، مےٚ ہسا بنوو یہِ اَتھ نطفس۔ نطفہٕ چھُ اشارٕ نِوان کہِ ییٚتٮ۪ن ہسا یِم زٕ آب رلن، تَتھ بنے یہِ باڈی۔ تَمہِ باڈی ہُنٛد چھُ پتہٕ یہِ برین، دٮ۪ماغ وٮ۪ماغ، باڈی، یہِ جسمٲنی وجوٗد۔ میون پویِنٛٹ وننُک چھُ مُدا مقصد کہِ یۄس یہِ عقلِ خٲصی تہٕ جُزوی چھُ، فی الحال اَمہِ کِتابہِ ییٚلہِ سَنان چھِ، تیٚلہِ چھَنہٕ یہِ برینٕچ کَتھ۔ نہ، برینٕچ چھَنہٕ یہِ۔ یِتھ کٔنۍ تۄہہِ ووٚنوُ برین آسہِ یہِ۔ مگر عقل چھَنہٕ مانان یِتھ کٔنۍ أسۍ کِتابہِ منٛز لفظ چھِ پَران۔ تُہُنٛد موقف ہیٚکہِ ٲسِتھ ڈِفرنٛٹ، الگ ہیٚکہِ ٲسِتھ۔ یۄس اِنسٲنی عقل چھِ۔ أسۍ چھِ خٲصی تہٕ جُزوی پٮ۪ٹھ حظ کَتھ کَران۔ یۄس اِنسٲنی عقل چھِ، یہِ چھِ خصلتاً نٲری۔ یۄس روحٕچ عقل چھِ، یہِ چھِ خصلتاً نوٗری۔ بہٕ چھُس بیٚیہِ تہِ پویِنٛٹ کَران، یُس حظ یہِ وجوٗد اوس، شیطانَن بَنوو خٲصی تہٕ جُزوی، أمۍ کٔرۍ یِم استعمال یِم چیٖز حظ۔ أمۍ کٔرۍ استعمال، أمۍ بَنوو پَتہٕ ژۄن چیٖزو۔ بَنووُن یہِ وجوٗد۔ یَتھ أسۍ وَنان چھِ مٲدیتٕچ باڈی چھِ، میٹیریلسٹک باڈی۔ نطفہٕ۔ مٲدیتٕچ باڈی چھِ۔ یِم زٔمیٖن پٮ۪ٹھ چھِ یِم عنصر یِوان لَبنہٕ، یِم یَتھ منٛز خوٗن، سیل چھِ، یِم چھِ ییٚمی زٔمیٖن منٛز پھچمٕژ۔ اَتھ منٛز چھُ بیٛاکھ عنصر، لقد خلقنا الانسان فی احسن تقویم۔ اَتھ منٛز چھُ خلق الانسان من صلصال کالفخار۔ أسۍ روزو فوکس یُس اَسہِ گِلکار صٲبن کَتھ چھِ ؤنمٕژ۔ کیٛازِ قرآنس منٛز چھِ واریاہن جایَن آیت، کَتٮ۪ن کَتٮ۪ن آو پٲدٕ۔ کیٛازِ یَتھ سوالَس چھُس بہٕ بیٚیہِ تہِ تۄہہِ جواب ہٮ۪وان کہِ یُس یہِ شیطان استعمال کوٚر خٲصی تہٕ جُزوی، یہِ عقل کَتٮ۪ن چھِ؟ کیٛازِ کہِ اَتھ چھُ اَمہِ پَتہٕ برونٛٹھ، یا اَمیُک سوال گژھِ بہٕ زور دِوان، اَمہِ پَتہٕ چھُ اَتھ لیکھِتھ کینٛہَن پٲغمبرَن ہُنٛد تحقیٖق۔ تَتھ چھُ لیکھِتھ کہِ پَتہٕ یِم پٲغمبر ہسا ٲسۍ سٲری عقلِ خٲصی تہٕ جُزوی پٮ۪ٹھ۔ نہ حظ۔ تہٕ برین ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ پٲغمبرن ٲسۍ یہِ عقل استعمال کران حظ۔ میانہِ وننُک مطلب چھُ، اگر عقلِ جُزوی سۭتۍ یِم یہِ نطفہٕ کہِ عقلِ جُزوی کہِ سہارٕ سۭتۍ یہِ نطفہٕ أمۍ پٲدٕ کوٚر، چارپاہن کَمہِ سۭتۍ کوٚر؟ تٔمِس چھِ عقلِ خٲصی یوت۔ اَتھ چھِ شیطان سٕنٛز کَتھ حظ لیکھِتھ۔ تَتھ منٛز چھُنہ شیطان؟ نہ، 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 وٕچھِو، پویِنٛٹ چھُ۔ تَتھ منٛز تہِ چھُ شیطان۔ یَتھ چھُ لیکھِتھ یَپٲرۍ، یہِ چھُ اشرف المخلوقات۔ أمِس منٛز چھُ شیطان۔ کِتاب تیٚلہِ وارٕ حضرت۔ نہ، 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 کِتاب پٮ۪ٹھ چھُ ڈِکلیئر۔ نہ، بہٕ نِمہٕ نہٕ، بہٕ نِمہٕ نہٕ۔ یۄس تۄہہِ کِتاب، تَتھ منٛز چھِ اِنسان سٕنٛز کَتھ حظ۔ سون پیٖر چھُ کِتابہِ منٛز لیکھان، شیطان روٗد حواہَس سۭتۍ رٔلِتھ۔ رائٹ۔ وَن سا حواہَس نِش کُس چھُ؟ حوا نِش ما جاندار؟ گۄڈٕنٮ۪تھ کَرو أسۍ وٕچھ حظ، یۄس گۄڈٕنِچ اَولٕچ لیول چھِ۔ اگر یہِ پٔتمٮ۪ن پٲغمبرن ہٕنٛز کَتھ چھِ، یوٚتام نہٕ اَسہِ یہِ سَمٕجھ یی، پٔتِم پٲغمبر کیٛاہ ٲسۍ زانان، تِم کَتھ پٮ۪ٹھ ٲسۍ؟ تِمو کوٚر عقلِ أسۍ کِتھ کٔنۍ ہٮ۪کو پَتہٕ شیطان سَمجھِتھ یا نبی پاک صلی اللہ علیہ وسلم دین؟ عقلِ خٲصی پٮ۪ٹھ گُزر عقلِ جُزویَس تام۔ بہٕ چھُس تی وَنان، یہِ چھُ کیٛاہ بیسِکلی؟ اگر یہِ خسارس منٛز آو ترٛاونہٕ، اَتھ تہِ چھُ رِلیٹٕے۔ بیسِکلی چھےٚ کَتٮ۪ن یہِ باڈی تیٚلہِ؟ یہِ چھےٚ یہِ باڈی، اَتھ چھِ عقلہٕ زٕ تہِ، نفس تہِ چھِ سۭتۍ۔ کھس کیٛاہ گوٚو؟ کھس چھِ وَنان تِنکَس۔ یہِ تہِ چھِ عقلٕے۔ جُز چھُ تَمیُک حصہٕ، یہِ جدلہٕ۔ یُس معنوی چھُ، یہِ چھُ تَمہِ کھۄتہٕ واریاہ بوٚڑ حصہٕ۔ بشیر صٲب، بہٕ چھُس وَنان، تُہۍ چھِو اَتھ صحبتَس منٛز وٕنکیٚن، ماشاء اللہ، بہٕ چھُس اَکہِ اُمید کران تۄہہِ نِش سُہ جواب، کیٛازِ تُہۍ چھِو قٲیِل بقٲیی وجوٗدٕچ۔ بقٲیی وجوٗد دی، ییٚلہِ سُہ بولہِ ییٚمہِ زبانہِ، ییٚمہِ سپیکر چھُ وٕنکیٚن استعمال گژھان۔ نبی پاک صلی اللہ علیہ وسلمو تہِ ووٚن ییٚمی زبٲنۍ کہِ یہِ ووٚنمو مےٚ، ییٚمی زبٲنۍ ووٚنُکھ، یہِ ووٚننو خۄدایَن۔ تِم کَتٮ۪ن ٲسۍ تٔمِس سۭتۍ رِلیٹ، تِم زانان تِمَے۔ آ، ویسا ییٚمہِ ساتہٕ سُہ عالم اوس، گوٚو، یِتھَے کٔنۍ ییٚلہِ تُہۍ، یَتھ وجوٗدَس اوس سہارٕ پٮ۪وان کُنیُک نیُن۔ ییٚتٮ۪ن تُہۍ بقٲیی وجوٗدٕکۍ قٲیِل چھِو، گوٚو، سُہ دی سپورٹ یَتھ باڈی۔ اَوا۔ اگر بہٕ سوال کرنہِ آس، مےٚ گوٚژھ اَتھ جواب میلُن۔ اَوا، تُہۍ ؤنِو۔ تہٕ بہٕ چھُس أتھۍ پٮ۪ٹھ بیٚیہِ وَنان کہِ کیٛازِ کہِ پٔتمٮ۪ن پٲغمبرن ہُنٛد یُس تحقیٖق چھُ اوسمُت، سُہ ہسا چھُ ایز پٔر دِس کلیٖل لُدنی، یہِ ہسا اوس خٲصی تہٕ جُزوی پٮ۪ٹھ۔ مگر اگر سُہ پتہ، سُہ ترٛاوو أسۍ تیٚلہِ پٔتمٮ۪ن پٲغمبرن ہٕنٛز، یُس مےٚ تۄہہِ فوکس کوٚروٕ، أسۍ ہٮ۪مو تیٚلہِ ہُتھ دیٖنس، یَتھ دیٖنِ محمد صلی اللہ علیہ وسلم آو، یَتھ منٛز پتہٕ باقٕے عقلن ہٕنٛز، تور تَتھ پٮ۪ٹھ کرو أسۍ اَمہِ پتہٕ کَتھ۔ تیٚلہِ ہٮ۪کو أسۍ تَتھ پٮ۪ٹھ کَتھ کٔرِتھ، ییٚلہِ أسۍ یہِ زانو کہِ پٔتِم پٲغمبر کَتھ پٮ۪ٹھ ٲسۍ، بیسِکلی یہِ ممہٕ باپ کَتھ پٮ۪ٹھ کھڑا اوس، کیٛازِ کہِ اَمہِ پتہٕ چھُ یہِ اَتھ عقلِ خٲصی جُزوی معنوی ہٕنٛز کَتھ چھِ، مونث ہٕنٛز کَتھ۔ یُس رۄبَن فرموو، "وما ینطق عن الہویٰ"، یہِ آو ہر أکِس پیغمبرس مُتعلق، یہِ آو نہٕ پیغمبر صلی اللہ علیہ وسلمس مُتعلق یوت۔ وٕچھ حظ، ایٹ the end یۄس کلیٖل لُدنی یوٚتام کِتاب چھِ سمجھان، یہِ چھِ أسۍ حالٕچ کَتھ کران، پرٛزنٹٕچ۔ گوٚو، یِم چھِ أسۍ پرٛزنٹ، ییٚتٮ۪ن چھُ وجوٗد کھڑا۔ اَوا۔ یہِ چھِ بولوٕنۍ کِتاب۔ ییٚلہِ نہٕ اَتھ چیٖزَس یہِ ہیٚکہِ جواب، بہٕ کَرٕ نہٕ ایکسپیکٹ یِم پٔتِم دٔلیٖل چھِ لیکھِتھ۔ تِم چھِ اَسہِ شہادت۔ نبی پاک صلی اللہ علیہ وسلم آے 1400 ؤری برونٛٹھ، مگر اَمِکۍ قٲیِل چھِ أسۍ یہِ تہِ کہِ 1400 ؤری برونٛٹھٕے تام ٲس نہٕ یہِ دٔلیٖل کینٛہہ۔ اَسہِ چھِ یہِ میموری دٮ۪ماغَس منٛز۔ مگر یہِ اوس اولن اول۔ یَتھ سۄ چھِ سۄ وَنان، "از پُشتہِ پدر پٲدٕ کَتہِ گوٚو؟ وٕچھِتھ مےٚ مادر ژاو۔" بشیر صٲب، بہٕ وَنہٕ بیٚیہِ تہِ اَکھ کَتھ۔ مگر یہِ سوال چھُ کِتابہِ وٕچھ حظ، بہٕ وَنہٕ، أزیُک جوان چھُ، أزِچ شٲعری چھِ لیکھان أسۍ۔ اَتھ چھُنہٕ کِہیٖنۍ پَرواے۔ یہِ ییٚتٮ۪ن أسۍ حوالہٕ چھِ دِوان اَمیُک۔ بہٕ چھُس وَنان، وٕچھ حظ۔ یہِ چھُ پُشتہِ پدر چھِ أسۍ کران عالمِ عدمَس ناو۔ بہٕ وَنو تۄہہِ اَکھ چیٖز حظ، بہٕ چھُس قٲیِل اَمیُک، بہٕ چھُس تۄہہِ نِش آمُت پٔٹِکیوٗلرلی، مےٚ کوٚر یِمَن بٲے دِژ مےٚ التجا کہِ بشیر صٲبَن کٔر کَتھ، مگر ہو سکتا ہے اَسہِ نِش تہِ ما آسَن کینٛہہ سوال تِتھۍ، أسۍ تہِ ما آسو کینٛہَن اُلجھنَن منٛز، اَسہِ تہِ ما نیرِ جواب۔ یُتُے یوت چھُنہٕ انٹرویو کرُن یوت کینٛہہ۔ یِتھَے کٔنۍ اگر أسۍ ریفرنس دِمو کٲنٛسہِ بُزرگہٕ سٕنٛز، کٲنٛسہِ تہِ بُزرگن آسہِ غلط ووٚنمُت۔ یِم تہِ آیہِ، درٛاے، تِمو ؤنۍ پنٕنۍ کتھ، یوٚتام تِم وٲتۍ، وٲتۍ۔ أسۍ چھِ وٕنکیٚنس حال فیس ٹُو فیس باڈیٖز۔ بہٕ چھُس کران تٔتھۍ سۭتۍ کتھ۔ کیٛازِ مےٚ دِیِو شہادت، اگر مےٚ دی، مےٚ نیرِ ایٹ the end یُتھ انسان بہٕ چھُس، تیُتھُے چھُو تُہۍ تہِ۔ مےٚ چھِ ترٛےٚ وجوٗد۔ ترٛےٚ وجوٗد۔ تۄہہِ چھُو ترٛےٚ وجوٗد حظ۔ تُہۍ کم حظ چھِو؟ بہٕ یُس چھُس سُہ، یُس بہٕ چھُس۔ یہِ بولن وول کُس حظ؟ یِمو وجوٗدو ورٲے چھُس بہٕ۔ یہِ کتٮ۪ن حظ چھُ؟ کُس؟ یہِ بولن وول۔ یہِ حظ چھُس بٕے۔ یہِ چھُ یِہوٚے وجوٗد۔ مطلب چھُ کُس یہِ بولن وول حظ؟ بہٕ۔ یہِ بہٕ کُس حظ چھُ؟ یُس مےٚ منٛز چھُ۔ بہٕ چھُس تَمیُک عکس۔ ٹھیٖک۔ چھا؟ یہِ چھُ بولان سُے۔ ہاں۔ مولوی لیکھان، "دیو غالب شود بر آدمی۔" اگر وۄنۍ یِم تُہۍ اَتھ پٮ۪ٹھ اگر غٲلب گژھِ دیو اِنسانَس، جِن، اَتہِ کُس بولُن؟ بولُن کُس؟ وٕچھ، تۄہہِ ووٚنوُ اَتھ پٮ۪ٹھ کٔمۍ سُنٛد قبضہٕ آسان؟ تۄہہِ ووٚنوُ پویِنٛٹ، بہٕ چھُس عکس تَمیُک۔ اَوا۔ یہِ چھُ عکس۔ بہٕ چھُس تَمیُک عکس۔ اگر أسۍ عکس کھڑا کرو، تُہۍ چھِو عکس تَمِکۍ۔ بہٕ چھُس عکس۔ بولن وول چھُ عکس۔ یہِ چھُ تَمِچ کِرن تہِ ہٮ۪کو أسۍ ؤنِتھ۔ اَوا، تَمِچ کِرن۔ وۄنۍ کِتھ کٔنۍ گژھِ جج کہِ یہِ چھَنہٕ بُت پرستی؟ یہِ چھُ بُت پرستش۔ ہاں؟ یہِ چھُ بُت پرستش۔ تَوَے آو وننہٕ، یا ایھا الذین آمنوا انما المشرکون نجس، یہِ آو عام لُکس وننہٕ، یہِ آو ایمان انن والٮ۪ن وننہٕ۔ ییٚتٮ۪ن چھِ أسۍ وٕچھان کیٹگوریکلی کہِ اگر حدیثُک أسۍ، بہٕ چھُس نہٕ یژھان زیادٕ علمٕچ ریفرنس دِنۍ کینٛہہ، مگر تھوڑا چھُ کُنہِ جایہِ گژھان أسۍ مجبوٗر دِنہٕ خٲطرٕ۔ نبی پاک صلی اللہ علیہ وسلمو ووٚن ابو جہلن اَکہِ لٹہِ کہِ تُہۍ ؤنِو بہٕ چھُس خۄداے۔ تِمو ووٚن نہ، بہٕ چھُس بندے۔ اتٮ۪ن کُس اوس ونن وول تہٕ بوزن وول کُس اوس؟ ونن وول اوس ابو جہل، بوزن وول اوس پیغمبر۔ اتٮ۪ن کتٮ۪ن لٔبِو تُہۍ؟ أنٛدرٕ کنہِ کُس چھُ ابو جہل تہٕ کُس چھُ اتٮ۪ن؟ مےٚ نِش چھِ دۄنوَے، یِم چھِ لرِ لوٚر۔ یِم چھِ مےٚ لرِ لوٚر۔ اکھ چھُم اَتٮ۪ن، بیٛاکھ چھُم بیٚیہِ۔ وٕچھن وول کُس چھُ ترٛیٚیِم تیٚلہِ اَتھ منٛز کٲم کران؟ دۄنوَے وٕچھن وٲلۍ۔ ترٛیٚیِم کُس چھُ تیٚلہِ؟ ترٛیٚیِم کُس چھُ؟ یہِ چھُ میون، یہِ چھِ میٲنۍ باڈی۔ بہٕ کُس چھُس نٮ۪بر اَتٮ۪ن حظ؟ یُس مےٚ باڈی چھِ، اَتھ منٛز چھُ ہۄکھ تہِ تہٕ یَکھ۔ ییٚتٮ۪ن کُس چھُس بہٕ نٮ۪بر تیٚلہِ؟ یُس پاور، ییٚمیُک پاور مےٚ غلبہٕ گژھِ۔ اگر اَتٮ۪ن تُہۍ زٕ چھِو۔ ییٚمیُک پاور مےٚ غلبہٕ گژھِ۔ وٕچھ حظ۔ اگر مےٚ ابو جہلی پاور گژھِ غلبہٕ، تیٚلہِ ابو جہل بولہِ۔ ییٚلہِ مےٚ رسالت آسنُک پاور گژھِ غلبہٕ، تہٕ رسالت بولہِ۔ بولہِ کٔمِس برونٛٹھ کَنہِ؟ یہِ چھِ میٲنۍ مایِک۔ بولان کٔمِس برونٛٹھ کَنہِ حظ؟ برونٛٹھ کَنہِ کُس چھُ؟ پانَس برونٛٹھ کَنٕے۔ نہ، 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 برونٛٹھ کَنہِ بہٕ کُس چھُس نٮ۪برٕ کَنہِ؟ ژےٚ چھے نہ رَیَتھ۔ نہ، نہ، بہٕ کیٛاہ ژٕ چھُکھ نہٕ ژٕے ہوت۔ ژےٚ چھے واریاہ رَیَتھ برونٛٹھ کَنہِ۔ یہِ ما چھُ رۄبَن زیادتی کٔرمٕژ زِ کیٛازِ؟ اَکھ سیکنڈ کَرٕ بہٕ۔ قوا انفسکم و اہلیکم نارا۔ ژٕ چھُکھ نہٕ اَکوے۔ وٕچھ حظ، دوٚم، یہِ ما کٔر قۄدرَتَن زیادتی تیٚلہِ کہِ تۄہہِ ہٲینو یِم نۄقطہٕ زٕ، مےٚ ہٲیِن نہٕ کِہیٖنۍ؟ تُہۍ کِتھ کٔنۍ بَنٲونو تٔمۍ سپیشل، بہٕ بَنوونَس نہٕ؟ یہِ چھُ بیٛاکھ ٹاپِک۔ نبی پاک صلی اللہ علیہ وسلمو ووٚن، دوٚپُن، "غلام کٔرِ آزاد۔" تِمو تھوٚو نہٕ کانٛہہ غلام۔ اگر تۄہہِ نِش چھُ، تۄہہِ چھا دِنُک طاقت؟ مےٚ چھُ غلام آزاد پَنُن کوٚرمُت۔ بہٕ چھُس دَپان، تۄہہِ چھا دِنُک طاقت؟ ژےٚ اگر تَگی نہٕ کَرُن، مگر مےٚ چھُ آزاد کوٚرمُت۔ بہٕ چھُس دَپان، دِنُک طاقت چھا تۄہہِ بیٚیِس؟ کیٛاہ ہیوٗ؟ یُس اَمِچ زان کرناونَس۔ اَوا، بہٕ ہٮ۪کَن کَرنٲوِتھ، بہٕ ہٮ۪کَن۔ پَتہٕ یُس اَتھ منٛز یہِ کھڑا گژھِ، یُس یہِ زان کَرِ، یہِ کیٛاہ چھُ؟ مثال کَتھ منٛز؟ یِتھ کٔنۍ طٲلبَن چھُو تُہۍ وَنان حظ اَمِچ کَتھ باوَتھ کَران۔ یُس یہِ وَنہِ یِمَن۔ مےٚ ووٚن شیطان یُس ابو جہل چھُ، یہِ آسہِ بنوومُت محمد صفت۔ تیٚلہِ بَنہِ بیٚیِس۔ ییٚلہِ نہٕ یہِ محمد صفت بَنیومُت آسہِ، تیٚلہِ بَنہِ نہٕ یہِ۔ نیٚبرٕ کَنہِ کٔمِس حظ وَنہِ؟ یہِ کیٛاہ آسہِ؟ نیٚبرٕ کَنہِ وَنہِ فی الحال ابو جہلَس۔ یہِ کِتھ کٔنۍ گژھِ ڈِفاین کہِ ییٚتٮ۪ن یُس یہِ بولَن وول چھُ، یہِ چھا جہالتَس پٮ۪ٹھ؟ تُہۍ کَم نظرِ چھِو وٕچھان أمِس حظ؟ أمِس چھِوا تُہۍ جہالتٕچ نظرِ وٕچھان کِنہٕ کَمہِ نظرِ چھِو مےٚ نِش بوزنہِ آو، فی الحال چھُ مےٚ نِش ابو جہل۔ بہٕ چھُس تٔمِس کران نصیحت۔ اگر یہِ ابو جہل آسہِ نہٕ، بہٕ کرٕ نصیحت۔ اگر أسۍ اِن ڈِٹیل چھُس نہٕ بہٕ یَژھان فٔردَر یَتھ منٛز گژھُن کِہیٖنۍ، کیٛازِکہِ سامعیٖنَن منٛز تہِ کَرٕ بہٕ یہِ مۄختصرٕے کَرٕ بہٕ یہِ ٹاپِک، کیٛازِ تِم چھِ سونٛچ سَمٕجھَن وٲلۍ، تہٕ فٔردَر کَرو أسۍ اَتھ پٮ۪ٹھ کَتھ، بیٚیہِ برونٛٹھ کُن پَکناوو أسۍ کَتھ۔ پویِنٛٹ اَکھ چھُ مےٚ وۄنۍ، أسۍ کَرو پَنُن پویِنٛٹ کَوَر کہِ یۄس خدی توتنی کِتاب چھِ، بیٚیہِ تہِ ووتہٕ بہٕ تٔتھۍ پویِنٛٹَس پٮ۪ٹھ۔ یۄس حظ ہۄ کَتھ چھِ، کیٛازِکہِ یِم عام لُکھ چھِ، بہٕ چھُس نہٕ یَژھان کہِ تِم گٔژھۍ ٹارگیٹ کَرٕنۍ۔ یۄس گۄڈٕنِچ کَتھ آیہِ، یا أیُّہَا الناس، یا أیُّہَا الناس، یُس دوٚیِم کَتھ آسہِ، ییٚلہِ پَتہٕ تٔمۍ ایٖمان اوٚن، یہِ بَنیو یا أیُّہَا الذیٖنَ آمَنوٗ۔ ییٚلہِ پَتہٕ أمۍ ترٛیٚیِم کَتھ مٲنۍ، یہِ بَنیو یہِ ہُدًى لِلمُتَّقیٖن، یہِ بَنیو نہٕ پَتہٕ ہُہ کینٛہہ، یہِ بَنیو نہٕ ابو جہل اَتھ جایہِ۔ وۄنۍ وَنہٕ بہٕ، ییٚتٮ۪ن ووٚنوُ تۄہہِ بہٕ۔ مولانا لیکھان مثنوی منٛز، دَپان ییٚتٮ۪ن چھُ عمر بن ہشام، ایمان أنِتھ چھُ عمر بن خطاب، تَتٮ۪ن چھُ فاروق۔ یہِ کُس چھُ وۄنۍ؟ مولوی لیکھان، دیو اگر عاشق شوی ہم گوی برحق، اگر یہِ دیو ابو جہل صفت یُس چھُ، ییٚلہِ یہِ عاشق بَنہِ، جبریٖل گشت، یہِ بَنیو جبریٖل۔ آن دیوے مرو، دیو مۄکلیو۔ ووٚن ابو جہل یہِ مۄکلیو۔ ییٚلہِ أمِس سُہ صفت أمِس منٛز ژاو۔ مگر مۄکلیو، وٕچھ حظ، ییٚلہِ بہٕ تۄہہِ سۭتۍ کَتھ چھُس کَران، مگر مےٚ چھُ اَتہِ، بہٕ وَنہٕ پٔرسنلی، مےٚ ریٖڈ کوٚر۔ خصلت مۄکلیس، ابو جہل چھُ موٗجوٗد۔ وٕچھ، مےٚ چھُ اَنُک صفت اَتہِ لَبنہٕ یِوان۔ اَنَے چھُ ژےٚ واریاہَس کالَس اِنسانَس۔ اَن چھُ توٚتام موٗجوٗد، کوٚتام؟ یوٚتام یہِ اَکوے بَنہِ۔ عاشقَس معشوق میٖلِتھ چھُ معراج، مۄختَس رازٕ ہٲنزے۔ ییٚتٮ۪ن یہِ گژھن وول بَنہِ مۄختہٕ، سُہ ذات بَنہِ أمِس رازٕ ہٲنز، یہِ بَنہِ اَکوے، تیٚلی مۄکلہِ اَن۔ یوٚت کال چھُ اَن موٗجوٗد أمۍ سُنٛد۔ یہِ کَرو أسۍ بیٚیہِ ییٚمہِ پَتہٕ تھوڑا ایڈ کَرو بہٕ یَتھ منٛز اَکھ پویِنٛٹ کہِ یُس اَمیُک رِسٔرٕچ چھُ، ییٚتٮ۪ن اَسہِ اَتھ خدی توتنی پٮ۪ٹھ کَتھ کٔر کہِ ییٚتٮ۪ن نُطفٕچ کَتھ أنۍ، یُس اَمیُک رِسٔرٕچ چھُ، تحقیٖق چھُ، تۄہہِ کٔر وۄنۍ بوزنٕچ کَتھ تہِ ؤنِو تۄہہِ، یُس یہِ نُطفہٕ چھُ، اَمیُک رِسٔرٕچ چھا اَمہِ نُطفہٕ پٮ۪ٹھ شروٗع گژھان؟ ییٚتٮ۪ن ووٚن کہِ مےٚ ہسا آو شیطان بنوو مےٚ یَتھ باڈی منٛز۔ اَمیُک رِسٔرٕچ کَتہِ پٮ۪ٹھ چھُ گژھان حقیٖقی رِسٔرٕچ شروٗع حظ؟ اَمیُک رِسٔرٕچ چھُ گژھان حقیٖقی شروٗع ییٚلہِ أمِس بابُک نِدا واتہِ۔ بہٕ چھُس وَنان، ییٚتٮ۪ن چھِ أسۍ آمٕتۍ نُطفَس بَناونہٕ آمٕتۍ۔ کیٛازِ بہٕ چھُس اُمید کران۔ بہٕ چھُس نہٕ اَتھ نُطفَس مطمئن آمُت۔ ییٚتٮ۪ن مےٚ مثنوی چھُ پوٚرمُت، مولوی لیکھان، یُس یہِ عالمِ عدمہٕ پٮ۪ٹھ نُطفہٕ آو، تَتہِ ما آو نُطفَے؟ تَتٮ۪ن یُس آو، یہِ چھُ نُطفہٕ۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ چیٖز۔ یہِ ہسا گوٚو شِکمہِ مادر ژاو یہِ، سۄ مادر چھِ بدل۔ وٕچھ، تُہۍ دِیِو مےٚ اَکھ کَتھ، یہِ مےٚ تۄہہِ وَننہٕ۔ پیغمبر صٲبو فرموو، یُس ماجہِ زیٚیہِ، اگر یہِ مَرِ، أمِس ماجہِ دِیِو بشارت جنتس۔ چھا؟ یہِ چھِ کٲفِر موج تہِ، یہِ چھِ یہوٗدۍ موج تہِ، ہر کانٛہہ۔ یہِ چھِ نصٲرۍ موج تہِ۔ اگر یِہوٚے موج چھِ، تیٚلہِ گٔے یہِ جنتس۔ تیٚلہِ ما آسہِ یہِ موج؟ یہِ آسہِ موج ژےٚ نِش تہِ، یہِ آسہِ موج مےٚ نِش تہِ۔ یہِ گژھِ اَتٮ۪ن زیوُن، یہِ گژھِ روحُک حٲمِل روزُن اِنسان۔ تیٚلہِ زیٚیہِ یہِ، تیٚلہِ چھُ یہِ صٲحبِ روح۔ شیخ العالمن کتھ ماجہِ کوٚر حظ اِنکار؟ کتھ ماجہِ؟ ییٚتٮ۪ن تٔمۍ ٹرمنالجی کوٚر۔ تٔمۍ کوٚر نفسٕچ ماجہِ اِنکار۔ یہِ تہِ چھا یِہوٚے مونس؟ یعنی پروردگار، یہِ تہِ چھُ مونسٕے۔ ہۄ مونس یۄس، اتھ کیٛاہ فرق چھِ؟ سٲرٕے فرق۔ یہِ چھُ نفسٕچ مونس، ہُہ چھُ روحٕچ مونس۔ علامہ اقبالن چھُ اَکہِ لَٹہِ ووٚن، اَتھ پننِس شعرس ووٚن، دوٚپُن، "وجودِ زن سے ہے کائنات میں رنگ۔" پتہٕ چھُ بیٚیہِ تہِ وَنان، یعنی کہِ یُس ہسا وجودِ زن چھُ، یعنی کہِ مونہٕ سُنٛد وجوٗد چھُ، اَمہِ سۭتۍ ہسا چھُ کائناتس منٛز رنگ۔ یہِ تہِ چھُ رنگ، یہِ تہِ چھُ رنگ، یہِ تہِ چھُ رنگ۔ ہر کہ وہ قدرِ خویشتن باشی، أزیُک باشی در روزِ زن باشی۔ یُس پانہٕ پانس قدر کرِ، یہِ چھُ زنانہِ کران عاشقی۔ زنان دٔپِتھ گوٚو الطالب دنیا فہو مونث، الطالب مولا فہو مخنث، الطالب سُہ مولا، الطالب عقبیٰ فہو مخنث، الطالب مولا فہو مذکر۔ یِتھے پٲٹھۍ چھُ عشق بازی در روزِ زن باشی۔ یُس زنانہِ سۭتۍ محبت کرِ، یہِ چھُ زنان۔ کُس؟ یِتھے پٲٹھۍ یۄس زنانہِ طلاق دیُت شیخ العالمس، یہِ ٲس عقلہِ کھسی جُزوی۔ یتھ ماجہِ ہُنٛد تٔمۍ ووٚن، پیٖرٕے چھُ مول تہٕ پیٖرٕے موجی، سۄ چھِ عقلہِ معنوی، ییٚمِس نِش یِم شیٖرِتھ۔ بشیر صٲب، أسۍ کرو وۄنۍ أکِس نۄقطس پٮ۪ٹھ کتھ، یِتھ کٔنۍ زن آوازِ پٮ۪ٹھ چھِو تُہۍ زور دِوان۔ أکِس گۄڈٕنِکۍ لیولہِ پٮ۪ٹھ اگر أسۍ کرو کہِ اتھ آوازِ چھِ واریاہ قٕسمٕچ۔ بوٗزمُت ہٕنٛز واریاہ ریفرنس دِژمٕژ، دٔلیٖل تہِ دِژمٕژ واریاہو بُزرگو۔ اتھ آوازِ چھا وجوٗد حض؟ آواز چھِ محسوٗس۔ آواز چھِ محسوٗس۔ یِتھ کٔنۍ اگر أسۍ وٕچھ ذہنی طور، آواز چھُ وۄتھان آبہٕ پٮ۪ٹھ۔ أسۍ چھِ لَبان آواز چھُ یِتھ کٔنۍ ظٲہری اگر أسۍ پَرنَس لیکھنَس منٛز تہِ أسۍ بوزان، آواز چھِ آبہٕ پٮ۪ٹھ وۄتھان۔ یہِ چھِ اسبابن ہٕنٛز آواز۔ ہوا چھُس بَنان، اَتھ منٛز چھِ چلان زٕ پارٹِکل، زٕ چیٖز چھِ رَلان، آواز چھِ نیران۔ اسبابن ہٕنٛز آواز، ہُہ چھُ بغیر اسباب۔ مگر ییٚتٮ۪ن چھِ أسۍ کیٛازِ یہِ ظٲہِر چھُ بٲطِنَس گواہ، بٲطِن چھُ ظٲہِرَس گواہ۔ سمندر چھُ اَتھ وجوٗد۔ یِتھَے کٔنۍ چھُ وَنان، یُس تُہۍ اَتھ منٛز حقیٖقت کِس عالمَس منٛز آوازِ ہُنٛد مُشٲہِدٕ چھِو کَران۔ کیٛازِ اَتھ خلیل مبنی منٛز چھُ أکِس جایہِ لیکھِتھ حض اَکھ پویِنٛٹ، دانے کو مشاہدہ کیا، دانہ سا کوٚر مےٚ مُشٲہِدٕ، حدیثُک کوٹ تہِ چھُ اَتھ۔ تہٕ مشاہدے سے دانہ پھٹ گیا، اَمہِ منٛز ہسا درٛاو آب۔ تہٕ ہر جاندار چیز کو پانی سے پیدا کیا۔ وجعلنا من الماء۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ اَتھ آوازِ چھُ وجوٗد۔ نہ، اَتھ منٛز۔ کیٛازِ ییٚتٮ۪ن چھُ تیٚلہِ یہِ مٲدیتی دُنیاہَس منٛز۔ ییٚتٮ۪ن وٕچھ حض کَتھ بہٕ۔ ییٚتٮ۪ن یِم زٕ اَتھٕ رَلاوو، اَتہِ درٛاے آواز، درٛاے ترٛیٚیِم۔ مگر ییٚمیُک وۄنۍ سبب چھُ، یِم زٕ چھِ، ہُہ چھُ بے سبب۔ ہُہ چھُ، بُزرگو چھُ واریاہ اَتھ پٮ۪ٹھ عام یِم پَرَن وٲلۍ تہِ چھِ، بَچہِ یِم صوٗفیتَس سۭتۍ تعلُق چھِ تھاوان، آوازِ ہٕنٛدۍ قٲیِل تہِ چھِ، تِہِنٛدِ خٲطرٕ، تِہِنٛدِ سَمجھن خٲطرٕ، تاکہِ تِمَن تہِ یی فہمَس منٛز گۄڈٕنِچ لیولہِ پٮ۪ٹھ۔ اگر یِتھ کٔنۍ تہِ أسۍ آواز بوزو أنٛدرٕ کَمرَس منٛز، کانٛہہ چیٖز آسہِ وَزان، کینٛہہ، أچھ بنٛد کٔرِتھٕے گژھو أسۍ توٚتَن، اَتھ کَرو أسۍ تھپھ۔ گوٚو اَمہِ کِس کُنہِ وجوٗدَس، کُنہِ بُنیادَس کَرو أسۍ تھپھ۔ یَپٲرۍ چھِو تُہۍ وَنان، اَتھ چھُنہٕ وجوٗد کِہیٖنۍ۔ نہ، تَتھ چھُنہٕ۔ یَتھ مےٚ بوٗز، تَتھ چھُنہٕ وجوٗد۔ تُہۍ چھِو وَنان، مگر مےٚ نِش چھُ ہدایت۔ وۄنۍ چھِ أسۍ وَنان یِتھ کٔنۍ۔ خلاف، کیٛازِ یہِ چھُ، چلو، سامعیٖن کَرَن اَتھ پٮ۪ٹھ فٔردَر، اَتھ پٮ۪ٹھ کَرو نہٕ أسۍ ایڈ پویِنٛٹ کینٛہہ۔ اگر تُہۍ بیٚیہِ چھِو یَژھان اَتھ منٛز کہِ کِتھ کٔنۍ چھُنہٕ اَتھ وجوٗد کِہیٖنۍ، یا کینٛہہ محقق چھِ وَنان اَتھ ہسا چھُ وجوٗد، کِتھ کٔنۍ ہٮ۪کو یہِ فرق کٔرِتھ أسۍ؟ آواز چھا، کیٛازِ مےٚ دیُتمو تۄہہِ مٲدیتُک اِشارٕ، اگر أسۍ ظٲہری وٕچھو۔ وٕچھ حض، بہٕ وَنَے ژےٚ۔ اَتھ چھُ آب وجوٗد۔ اَتھ بہٕ وَنہٕ ژےٚ دٔلیٖل۔ یِم پیغمبر صٲبَس تامَتھ پیغمبر آیہِ، تِمو دوٚپ آواز چھِ، یہِ نوٗر چھُ لایٹ۔ پیغمبر صٲبو دوٚپ آواز چھِ ساوُنٛڈ، یہِ خۄداے چھُ ساوُنٛڈ، خۄداے چھُ آواز۔ وۄنۍ ییٚلہِ خۄداے چھُ آواز، یہِ چھُ سمیع البصیر۔ وٕچھُن تہٕ بوزُن۔ لیس کمثلہ شیء۔ یُس لیس کمثلہ شیء آسہِ، سُہ آسہِ نوٗر، سُہ نوٗر۔ وۄنۍ ہسا نوٗرَس چھُنہٕ وجوٗدٕے، یہِ چھُ لیس کمثلہ شیء۔ یہِ تَمہِ پٮ۪ٹھ یِیہِ، تَتھ کَتہِ چھُ وجوٗد؟ وۄنۍ وَنہٕ بہٕ اَکھ چیٖز، ییٚتٮ۪ن فرموو تۄہہِ پانَے، خۄداے چھُ سمیع تہٕ بصیر۔ اَتھ منٛز آو بہٕ چھُس بوزان۔ صفٲتی ناو چھُ تٔمِس۔ بہٕ چھُس صفت، أسۍ کَرو صفتَس پٮ۪ٹھٕے۔ یۄس تٔمۍ سٕنٛز ذات چھِ۔ ذات ہٮ۪کو نہٕ أسۍ کُنہِ منٛز۔ ذات چھِ تٔمۍ سٕنٛز، لیس کمثلہ۔ ذات ہٮ۪کو نہٕ أسۍ قبض کٔرِتھ کُنہِ منٛز کِہیٖنۍ۔ مگر صفتَس منٛز ہٮ۪کو نہٕ أسۍ، صفتُک مُشٲہِدٕ ہٮ۪کو أسۍ کٔرِتھ۔ ذات کیٛازِ کَرِ نہٕ مُشٲہِدٕ اِنسان؟ نبیو کیٛازِ فرموو یہِ حض یہِ، إن رأيت ربي بعين ربي۔ پٲدٕ چیٖز ہیٚکیٛاہ ذاتَس مُشٲہِدٕ کٔرِتھ؟ پٲدٕ کَرَن وول۔ تیٚلہِ کَمہِ خٲطرٕ بَنووُن؟ یُس وجوٗدِ قۄدس چھُ۔ بصیرت کَتھ چیٖزَس وَنو تُہۍ؟ بصیرت چھِ، أسۍ چھِ وَنان یِتھ کٔنۍ تۄہہِ ؤنِو کہِ أچھ ہٕنٛز لایٹ، یعنی کہِ یِتھ کٔنۍ أسۍ أچھ دار۔ بیٛاکھ چھُ بصیرت، اِنسایٹ۔ سُہ چھُ باطن یعنی کہِ چشم۔ سُہ چھُ یہِ وجوٗد کران استعمال یا کُس تہِ وجوٗد۔ سُہ چھُ باطن چشم۔ کُس تہِ عالم کرِ۔ یعنی کہِ تٔمِس چھُ وٕچھُن تۄہہِ۔ یہِ چشم چھُ زاگ، سۄ چشم چھُ نازاگ۔ سُہ چھُ نوٗرٕچ۔ سورُے کائنات آو بناونہٕ۔ یہِ بنووا تٔمۍ پننہِ خٲطرٕ کِنہٕ کائنات بنے تٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ بنے اِنسان سٕنٛدِ خٲطرٕ۔ نہ چھُ تَمہِ خٲطرٕ، نہ چھُ میانہِ خٲطرٕ۔ یہِ بنوو تٔمۍ میانہِ خٲطرٕ، بہٕ بنوونَس پننہِ خٲطرٕ۔ اِنسان سُنٛد تحقیٖق کَتہِ پٮ۪ٹھ گژھِ؟ أمِس چھا پننہِ وجوٗد پٮ۪ٹھ تیٚلہِ تحقیٖق حض کَرُن؟ اِنسانَس چھُ کیٛازِ یہِ چھُ یہِ اشرف المخلوقات، اَتھ منٛز چھُ خاص چیٖز۔ یہِ چھُ اعلیٰ۔ یہِ چھُ اعلیٰ۔ شرف المقام بالمکین چھُ۔ ییٚتہِ نہٕ شرف تَتہِ کیٛاہ درٛاو۔ ییٚمہِ وجوٗد سۭتۍ چھُ مےٚ کَرُن تحقیٖق مکین، نہ کہِ مکان۔ ییٚمہِ وجوٗد سۭتۍ چھُ مےٚ تحقیٖق کَرُن مکین۔ ہُہ دوٚپ مےٚ، ییٚتہِ نہٕ شرف تَتہِ کیٛاہ درٛاو، تَس سوا شرف دانہٕ چھُنہٕ مےٚ۔ شرف المقام چھُ تیٚلہِ، ییٚلہِ اَتھ منٛز مکین آسہِ۔ ییٚمہِ وجوٗد چھُ مےٚ آلہٕ، تَمہِ سۭتۍ چھُ مےٚ کَرُن تحقیٖق مکین، یُس جوہر۔ یہِ آلہٕ کَتٮ۪ن پٮ۪ٹھ وجوٗدَس منٛز؟ یا یہِ نِشان کَتٮ۪ن؟ ییٚتٮ۪ن بُزرگو ووٚن ناسوٗت أنٛدرٕ نِشان لوٚگمُت۔ ناسوٗت گوٚو یُس وۄنۍ روزِ۔ یِمو آلو سۭتۍ بہٕ خۄداے مُشٲہِدٕ کَران۔ نِشان کَتٮ۪ن چھُ اَمیُک وجوٗدَس منٛز؟ گۄڈٕنیُک سٹیج کَتٮ۪ن کَرِ یہِ سٹارٹ؟ گۄڈٕنیُک سٹیج یُس مےٚ چھُ، یُس مےٚ پیٖرن چھُ ہوومُت۔ بہٕ وَنے تی۔ بہٕ وَنے چون تحقیٖق کَتہِ۔ نہ، نہ، تحقیٖق یُس میون تحقیٖق چھُ، میون تحقیٖق چھُ چشمہٕ پٮ۪ٹھٕے یوٚت تام، اَتہِ پٮ۪ٹھ چھُ بیٛاکھ پویِنٛٹ۔ یہِ چھُنہٕ کٔرِو تۄہہِ پویِنٛٹ زٕ کھڑا۔ آ۔ ٹھیٖک چھُ۔ مگر تُہۍ ؤنِو مےٚ کُل کاینات۔ ترٛیٚیِم تھوٚو مےٚ پَرٕ۔ ترٛیٚیِم تھوٚو تۄہہِ پَرٕ۔ 8 کھرب لُکھ چھِ دُنیاہَس منٛز۔ یِمَن خٲطرٕ چھا اَکُے نِشان کِنہٕ یِم الگ الگ نِشان؟ اَکُے نِشان۔ کَتھا چھُ کُنی، وَتھا چھُ نزدیٖک، گواہ چھُ تَتھ فرقان۔ تۄہہِ کوٚروٕ۔ حسن وجوٗد بٔسِتھ چھُ پانَے۔ ذرات کِنۍ چھُ عیان۔ مےٚ کیٛاہ باقٕے؟ مےٚ یہِ نۄقطہٕ چھُ تی۔ تۄہہِ کوٚروٕ ییٚتٮ۪ن تہِ کوٚروٕ تۄہہِ کَلَس منٛز گوٚو کھڑا یا کَتٮ۪ن چھُو تُہۍ نِشان دِوان؟ مگر یہِ چھُ تَمیُک، یہِ چھُ فی الحال ضروٗرت۔ یہِ چھُ فی الحال ضروٗرت۔ ییٚلہِ سُہ چھُ یِوان ژٔسِتھ، سُہ عالم، نہ چھُ یہِ کھوٚر روزان کُنہِ، نہ چھُ کھٔر روزان۔ گوٚو یہِ تہِ چھُ ٹیمپرری۔ یہِ چھُ ٹیمپرری۔ یہِ چھُ آلہٕ۔ ییٚتٮ۪ن یہِ آلہٕ بَنان چھُ، أتھۍ آلَس چھُ بَنان جوہر روح۔ ییٚلہِ پَتہٕ بَنہِ روح آلہٕ، تَمیُک جوہر آسہِ بدل۔ یُس تَمیُک جوہر پَتہٕ بَنہِ آلہٕ، تَمیُک جوہر آسہِ بدل۔ یِم چھِ واریاہ جوہر۔ یُس ٹیمپرری پانہٕ آسہِ۔ یہِ چھِ یِم عقلی کَتھٕے تیٚلہِ۔ مگر کوٗشِش کَرو أسۍ۔ یہِ چھُ تحقیٖق۔ نہ، بہٕ وَنہٕ، تیٚلہِ تہِ چھِ یِم عقلہِ منٛز أسۍ کَتھ کَران۔ اَہَن حظ، یہِ اوس، یہِ وَننہٕ یی۔ یہِ چھُ عقلہِ یہِ وَننہٕ یی، آ، یہِ چھُ عقلی۔ کیٛازِ یِتھ کٔنۍ چھُ مےٚ سَمجھ۔ تہٕ عقلہِ ہُنٛد پیمانہٕ لاگو أسۍ، بیٚیہِ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ آ، تہٕ یُس سِر چھُ، اکثر بُزرگ فقیٖر چھِ وَنان، یہِ ہسا چھُ سِر، اَتھ پٮ۪ٹھ ہٮ۪کو نہٕ کَتھ کٔرِتھ۔ کیٛاہ سِر یِیا عقلہِ منٛز؟ نہ، یَتھ عقلہِ منٛز یی نہٕ کینٛہہ۔ یَتھ عقلہِ منٛز۔ یَتھ وجوٗدَس آسیا پَتہ تَمہِ سۭتۍ؟ وٕچھو، مولوی لیکھان دَپان، اگر کُنہِ جایہِ تُہۍ گٔژھِو، فی الحال یہِ وجوٗد ہٮ۪تھ، یُس تُہۍ منظر وٕچھِو یا بوٗزِو، یہِ بوٗزِو کَنو تہٕ چشمو۔ یِمے لَگن یِم مُشٲہِدٕ کَرنَس۔ پَتہٕ چھِ یِمَن ہُنٛد غلام چھُ ٲس، زٮ۪و۔ یہِ چھُ وَنان ٲسَس وَن۔ ٲسَن چھُ وٕچھمُت اَتھ۔ أمۍ چھُ وٕچھمُت اَتھ۔ یہِ چھُ وَنان گوٲہی۔ گواہ چھُ اَکھ۔ یہِ چھُنہٕ پانَس۔ وٕچھ حظ، ییٚمِچ اَمِچ کَتھ وَنو، گوٚو اَمیُک یہِ سورُے منبع چھُ دٮ۪ماغ۔ مایِنٛڈ چھُ اَمیُک برٛین۔ ییٚمہِ موٗجوٗب۔ ییٚمہِ موٗجوٗب منبع۔ مگر ییٚلہِ یَتھ وجوٗدَس منٛز تُہۍ وٕچھِو، یہِ بۄن چھُ یہِ کَمنِکیشَن اَکھ سِسٹَم چَلان۔ مطلب، بیروٗنی حِساب چھُ، أنٛدروٗنی حِساب چھُ، یہِ چھُ کَمنِکیشَن سِسٹَم پَکان۔ بہٕ چھُس بیٚیہِ تہِ وَنان۔ عمر صٲب، یہِ وجوٗد ما چھُ یہِ کینٛہہ؟ بہٕ چھُس دَپان، مےٚ کٔر تمام لُکَن ہٕنٛز کَتھ۔ یہِ چھُنہ لُکَن ہٕنٛزٕے نہٕ، یہِ چھُ گُپنَس۔ اگر یہِ گُپنہٕ سُنٛد وجوٗد تہٕ اِنسان سُنٛد وجوٗد اِکوَل آسہِ ہا، خۄداے وَنہِ ہا نہٕ یہِ کالانعام بل ہم اضل، وٕچھ تٔمۍ کیٛاہ فرموو۔ تِمو دوٚپ، "ولقد ذرأنا لنارا اکثرهم من الجن والانس۔" مےٚ کٔرۍ جِنو تہٕ اِنسانو منٛز اکثر تِم لُکھ پٲدٕ یِم بہٕ نارٕ۔ یِم کم آسن؟ "لهم قلب لا يفقهون بها، ولهم اعین لا يبصرون بها، ولهم اذن لا يسمعون بها۔" یِمن آسہِ نہٕ اَمیُک مان تحقیٖق کینٛہہ۔ کالانعام بل ہم اضل فاولئک هم الغافلون، یِمے چھِ بتر از چارپا۔ گوٚو اکھ گٔیاو چارپا، سُہ چھُ لگان مارنس کھٮ۪نس۔ یہِ وجوٗد لگہِ نہٕ تیٚلہِ کھٮ۪نس تہِ۔ یہِ چھُ تَمہِ کھۄتہٕ بدتر۔ وۄنۍ ما چھُ یہِ اشرف المخلوقات تیوٗت کال، یوٗت کال نہٕ أمِس کینٛہہ غورٕ فِکر آسہِ، یوٗت کال نہٕ أمِس مکیٖنی بسنہِ۔ حضوٗرن فرموو، مےٚ سا ووٚن خۄدایَن، من احبنی قتلہ، من قتلہ فانا دیتہ۔ یُس مےٚ سۭتۍ محبت کرِ، خۄدایَن ووٚن مےٚ، یُس مےٚ سۭتۍ محبت کرِ، بہٕ کرٕ سُہ قتل۔ قتل کرنہٕ پتہٕ چھُس أمِس منٛز بہٕ بسان۔ اَتھ بنیو یہِ مکیٖن۔ عبادت چھِ جِنات خٲطرٕ تہٕ اِنسان خٲطرٕ۔ اکھ اِنسان کِتھ کٔنۍ ہیٚکہِ فرق کٔرِتھ کہِ جِنَس ہٕنٛز عبادت کۄس چھِ اِنسان؟ بیروٗن حِسن ہٕنٛز عبادت گٔے جِنیات، أنٛدروٗن حِسن ہٕنٛز عبادت گٔے اِنسان۔ اِنسانو کِنۍ چھِ پاے در پاے، جِنیاتو کِنۍ چھِ لَچھِ بٔدۍ کرٛوٗ، سۄ چھِ کیٛاہ لٲث کر ژارٕے۔ یۄس یہِ بوزُک عالم چھُ، یہِ چھا یِمن جِنیات؟ یہِ چھُنہٕ جِنیاتَس نِش کینٛہہ، یہِ چھُ اِنسان۔ یِتھ کٔنۍ ہٮ۪کو أسۍ پرٛوٗف کٔرِتھ یہِ چھُ یِمن؟ میٲنِس، یہِ چھُ پننِس وجوٗدس وٕچھان۔ میانہِ وجوٗدٕکۍ ظٲہِر حِس لٔگۍ نہٕ تور کینٛہہ، تور لٔگۍ مےٚ بٲطِن حِس۔ تَوے چھِ تِم اِنسٲنی حِس، یِم چھِ جِسمٲنی حِس، یِم چھِ جِنیات۔ سامعیٖن، أزۍ کِس گوٚو یُتُے۔ بشیٖر صٲبُن تہِ کرو أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ یِمو دیُت پنُن وقت، یُس زن اہم موضوع اوس آز یتھ خصوٗصی کہِ خلیل دُدنہِ۔